ٹاٹھیو بچو، سون أزیُک سبق چھُ اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ۔ گۄڈٕ وٕچھو أسۍ کینٛہہ لفظ۔ لفظ چھِ اَن، دوٚب، پاتھُل، پٔتٕلۍ دار، زالُن، مٲزیُل، اَرزَتھ، فانٛٹھ، چرٛۄک، یُپ، سیٚکٮ۪ل۔ ؤلِو وۄنۍ پَرو۔ حضرت شیخ نور الدین نورانی شیخ العالم رحمتہ اللہ علیہ سُنٛد یہِ دوٚب، "اَن پوشہِ تیٚلہِ ییٚلہِ وَن پوشہِ"، چھُ آز تہِ تیُتھُے اہم تہٕ لگہٕ ہار، یُتھ شیخ العالم سٕنٛدِ زمانہٕ، یعنی اَلہٕ پَلہٕ 650 ؤری برٛونٛہہ اوس۔ کُلۍ چھِ وَنَن منٛز تہِ آسان تہٕ پاتھلٮ۪ن منٛز تہِ۔ وَنَن ہٕنٛدۍ کُلۍ چھِ ؤہٕرۍ ؤرِیَس سبز روزان۔ وَن چھِ سٲنۍ بٔڑ اَرزَتھ۔ اَتہِ چھِ مکان، کٔدٕل، ہاؤس بوٹ تہٕ زٔمیٖندٲری ہٕنٛدۍ سامان بناونہٕ خٲطرٕ لٔکٕر پاتھان۔ ربر چھُ ربر کُلٮ۪ن نِش حٲصِل سپدان۔ کاغذ بناونہٕ خٲطرٕ تہِ چھِ کُلۍ خام مال مُہیا کران۔ اگر کاغذ آسہِ ہے نہٕ، اِنسان آسہِ ہے نہٕ ترقی پرٛٲومٕژ۔ وَن چھُ زالُن تہِ یاف تھاوان۔ وَنَن منٛز چھِ تِم لۄکچہِ بوٗٹہٕ تہٕ پوش سۄلبہٕ سۄلبہٕ آسان، یِمَن دوا چھُ یِوان بناونہٕ۔ وَن چھُ جاناوارن ہُنٛد مالیُن، یٲگی پشن، سٕہن، شالن، ہانٛگلن، ہاپتن تہٕ روٗسۍ کچن بیترِ جانورن ہٕنٛز چھپن جاے۔ وَنَن منٛز چھِ سِوۍ چاروٲے گاسہٕ کھٮ۪وان۔ وَن چھُ زٔمیٖنُک حُسن ہُرراوان۔ وَن چھِ اَن دِوان، یِم چھِ زٔمیٖنَس رُڈ گژھنہٕ نِش بچاوان۔ ہَتہٕ بٔدۍ ؤری چھُ لگان زٔمیٖنَس پٮ۪ٹھ میٚژِ ہٕنٛدِس تَتھ پیٚٹھمِس تَہَس تیار گژھنَس، یَتھ منٛز بیول زٮ۪وراونٕچ تہٕ فصل وۄپداونٕچ صلٲحیت آسان چھِ۔ ییٚلہِ چرٛۄک روٗد لاگان چھُ، زٔمیٖنُک یہِ تَہہ چھُ رُڈ گژھان، زٔمیٖن چھِ پھٲنٛٹھ گژھان، کُلۍ چھِ روٗد موٗلو کِنۍ پانَس اندر شرٛپراوان۔ اَتھ چھِنہٕ یِم زٔمیٖن پیٚٹھۍ روٗد زورٕ سان وَسنہٕ دِوان تہٕ یِتھ پٲٹھۍ چھُ روٗد وٲنۍ زٔمیٖنَس منٛز دٲخٕل گژھان تہٕ آب چھُنہٕ ضایع گژھان۔ اَمہِ پَتہٕ وٕچھو أسۍ کینٛہہ لفظ تہٕ یِہِنٛدۍ معنی۔ لفظ چھُ یٲگی، اَمیُک معنی چھُ آوارٕ، بے گنٛڈ۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ پٔش، اَمیُک معنی چھُ پوٚش لفظُک جمع، واریاہ حیوان۔ بیٛاکھ لفظ چھُ اَن، اَمیُک معنی چھُ کھٮ۪ن، خۄراک۔ یِتھَے کٔنۍ چھُ بیٛاکھ لفظ پھانٛٹھ، اَمیُک معنی چھُ اوٚگُر تھوٚگُر زٔمیٖن یُس نہٕ پٲداوار دِنَس لایق آسہِ۔ بیٛاکھ لفظ چھُ مٲزیُل، اَمیُک معنی چھُ گُتُل فصل وۄپداونَس لایق زٔمیٖن۔ بیٛاکھ لفظ چھُ پاتھُل، اَمیُک معنی چھُ مٲدٲنی زٔمیٖن، سَتُر زٔمیٖن۔ یِتھَے کٔنۍ چھُ چرٛۄک، تھکہٕ روٚس تہٕ گوٚن گوٚن روٗد، روٗدٕ جَرِ، روٗدٕ شرٛانہٕ۔